اما یِتھ دُنیاہس تِم کرن سٮ۪ٹھاہ۔ ییٚلہِ یہِ حُکُم چھُ یِوان، سٲری چھِ، سارنٕے ہٕنٛدۍ روح چھِ اَتہِ جمع۔ خطاب چھُ سارنٕے، پیغمبرن ہٕنٛدۍ روح، اوصیاہن ہٕنٛدۍ، اولیاہن ہٕنٛدۍ، تمام چھُ بوزان۔ کیٛاہ چھُکھ صداے یِوان از طرفہٕ؟ نداے چھُنا کانٛہہ یِمن گۄناہگارن، مستحق نارن چھُنا کانٛہہ یِمن۔ یہِ آسانے کٔرِو نا اَتھ نٮ۪بر، یہِ مُشکِل آسانے کَرِ۔ خدایا، خدایا، وسیلہٕ چھے حضرت زہرا سلام اللہ علیہا۔ أسۍ چھِ گۄناہ گار یتھ جمع گٔمٕتۍ، یتھ بارگاہہِ منٛز۔ پروردگارا، سانٮ۪ن گۄناہن کر تہٕ عذر۔ سانٮ۪ن دادٮ۪ن کر تہٕ دوا۔ بٮ۪مارن بخش تہٕ شفا۔ نداے چھُنا کانٛہہ یِمن۔ خدایا، ؤنِو نا بَران بَران۔ خدایا، چھُنا کانٛہہ یِمن۔ بس، کرِ ہٮ۪کھ مُشکِل آسان۔ دُ مرتبہٕ سپُن یِہوٚے خطاب۔ وۄنۍ نہ تیٚلہِ ودان ودان، کیٛازِ؟ یہِ وَنہِ مُصنِف پانے، یہِ وَنہِ پانے برونٛہہ کُن، کیٛازِ تۄہہِ روو یاد۔ خلقو، امام حسین۔ سبحان۔ ییٚلہِ خطاب چھُ یِوان، ترٛیٚیہِ لٹہِ آو خطاب پروردگار سٕنٛدِ، یِمن گۄناہ گارن چھُنا کانٛہہ یُس یِمن پگاہ روزِ محشر مۄکلایہِ؟ کانٛہہ چھُنہٕ، کٕہٕنۍ چھُنہٕ، واپس چھُنہٕ سارنٕے کانٛہہ گژھان۔ ذٲکِر وَنان، ییٚلہِ تمام اَتہِ چھِ، انبیاء اوصیا تام دَپان یہِ ذٲکِر، خلقو، یہِ فرمان بوٗزِتھ، استاد روٗزِتھ، یہِ فرمان۔ کران اے، کران اے، یہِ سارے۔ یہِ فرمان بوٗزِتھ، استاد روٗزِتھ صاحبہ عرض چھُ کران۔ اکھ صاحبہ گوٚو استاد۔ یہِ چھُ، بیٚیہِ وَنَے، بیٚیہِ وَنَے۔ یہِ چھُ پروردگار سٕنٛزِ بارگاہہِ منٛز۔ یہِ چھُ گوٚو استاد روٗزِتھ، یہِ چھُ عرض کران خۄدایَس۔ یہِ ذٲکِر وَنان، یہِ صاحب یُس استاد روٗد، تَلہٕ حض مےٚ دِ خاک، بہٕ وَنہٕ ہا یہِ خاک مٔتھِتھ۔ کانٛہہ ما ووٚتھ؟ کانٛہہ ما ووٚتھ؟ موسیٰ ما ووٚتھ؟ ابراہیم ما ووٚتھ؟ کُس ووٚتھ؟ خلقو! امام حسین سب بڑ پانو۔ یہِ جامہٕ ہٮ۪تھ، خۄدایہِ بچم یہِ جام، یہِ جام چمہٕ بہٕ۔ کُس اوس؟ دپان خلقو، سُہ اوس۔ حُکم، تٔمۍ سٕنٛدِ امرٕ، یہِ زہر جام، یہِ مُصیبتن ہُنٛد پیالہٕ، اتھ دور، اتھ دور تن، اتھ روزی مظلومِ کربلا۔ خلقو، سُہ اوس وۄنۍ چھُ ہوٚت مظلومِ کربلا، کربلُک مہمان مظلومِ کربلا۔ اگر نہٕ تکلیف گژھِ، بہٕ دِمہٕ زحمت، بہٕ دِمہٕ زحمت تۄہہِ۔ اگر نہٕ عٲب کٔرِو، عزادار پٲٹھۍ ؤنۍزیو امام حسینس سۭتۍ۔ خلقو، امام حسینٕکۍ مظلوم۔ ییٚتہِ چھِنا کورِ وۄنۍ یِم تھاوان تعظیٖم امام حسینس۔ کُس مظلومِ کربلا؟ کورِ۔ مظلومِ کربلا، حضرت امام حسین۔ کربلُک، کربلُک۔ ساتہٕ خۄداے سٕنٛز بوٗزِتھ۔ یُتھ مےٚ تَگہِ تیُتھ وَنہٕ بہٕ، تُہۍ روٗزِو تَتہِ۔ کیٛاہ چھُ عرض کران پروردگار؟ دَپہِ خۄدایا، یِم بٔڑۍ بار، یِم تہِ چھِ یَلہٕ ترٛٲیِتھ ذِمہٕ یَلہٕ۔ یِہُنٛد شفاعت مےٚ سوا۔ یِہُنٛد شفاعت مےٚ سوا۔ وۄنۍ چھِ سودا کران مظلومِ کربلا پروردگارس کہِ امام حسین فرمی، خدایہِ، یِم بٔڑۍ بابٕنۍ آمٕتۍ چھمو، یِہُنٛد شفاعت۔ مۄکلاوتکھ سیوٚدُے۔ مت منٛد چھا یَلہٕ ترٛٲیِتھ یہِ عذابو، جہنمٕکۍ عذاب۔ مت منٛد چھاوتکھ، مۄکلاوتکھ جہنمٕکۍ عذابو۔ کیٛازِ؟ چھُسکھ شفیع عاصین۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ چھُسکھ شفیع بوے عاصین۔ حسینس یِہِنٛدِ دزنُک۔ خدایا، مےٚ چھُے نہٕ برداشت گژھان۔ میٲنِس بٔڑِ بب سٕنٛز حسینس یِہِنٛدِ دزنُک چھُنہٕ خدایا، حسین کرِ نہٕ برداشت۔ میٲنِس بٔڑِ بب سٕنٛز اُمت آسہِ پریشان، یہِ آسہِ نہ، یہِ چھُسکھ شفیع بوے عاصین۔ یِہِنٛدِ دزنُک حسینس چھُنہٕ مظلومِ کربلا عرض کران پروردگارس۔ حسین کرِ نہٕ برداشت۔ وۄنۍ چھُ از طرفِ خدا یِوان خطاب مظلومِ کربلاہس۔ یا حسین، اگر نہٕ ژےٚ برداشت گژھان چھُے، چٲنِس بٔڑِ بب سٕنٛز اُمت گژھِ دزِ نارٕ، مگر اتھ چھُ مےٚ سۭتۍ سودا کرُن۔ کیٛاہ چھُس حُکم یِوان پروردگار سُنٛد؟ یا حسین! حضرت زہرا لاگو مٲلِک، مےٚ کٔرۍزیو ہمکٲری، مےٚ کٔرۍزیو ہمکٲری۔ کیٛاہ چھُ پروردگار سٕنٛدِ طرفہٕ یِوان حُکم؟ یا حسین، کرکھے شفاعت یِمن، تمیُک قیمت ژٕ دِکھ کیٛاہ؟ تمیُک کردگارن فرمووُس۔ فرمووُس کردگارن۔ پروردگارن کیٛاہ ووٚنُس؟ کیٛاہ فرمونس؟ یا حسین، زُو کھۄتہٕ عزیٖز کانٛہہ چیٖزا کوٚر نہٕ مےٚ پیدا۔ گوٚو سُہ آفریٖدگارن، ہے، زُو وَنٕے، زُو وَنٕے۔ پَک، پَک، پَک۔ خدا یا حسین زُو۔ بس، بس، صبر، صبر۔ زُو کھۄتہٕ عزیٖز کانٛہہ چیٖزا کوٚر نہٕ مےٚ پیدا، دوٚپ سُہ آفریٖدگار۔ حضرت امام حسین علیہ السلام پیش پروردگار عرض کران، خدایا کوٚرُم قبوٗل جان، یِہنٛدِ خٲطرٕ کرُن فدا۔ کِتھ پٲٹھۍ؟ یِم تہِ مُسافِر پٲٹھۍ مارن۔ خدایا، اگر بہٕ مُسافِر پٲٹھۍ مارٕ گژھٕ، حسینس۔ وۄنۍ کیٛاہ چھُ عرض کران؟ پروردگار، خدایا، اگر نہٕ ظٲلِم اتھ پٮ۪ٹھ تہِ اتفاق کران، مےٚ چھُ یہِ تہِ قبوٗل۔ کیٛاہ؟ خدایا، اگر نہٕ مےٚ کفن تہِ بنہِ، دفن تہِ کرن، تہِ تہِ چھُ مےٚ قبوٗل۔ کمہِ باپتھ؟ بٔڑِ بب سٕنٛز اُمت۔ وٕچھِو دوستدارو، کتھ مجلس منٛز چھُ بِہِتھ امام حسین علیہ السلام، غسلس تہِ کفنس پراران۔ اگر نہٕ ظٲلِم اتھ پٮ۪ٹھ تہِ اتفاق کرن، تیٚلہِ کیٛاہ؟ خدایا! پوٚتُر مالیو، صاحبِ اولادو، یہِ چھُ مظلوٗمِ کربلا اُمت خٲطرٕ کران یوٗت۔ کیٛاہ ودان؟ دپان، خدایا، بہٕ وٕچھ کیُتھ لول بران مظلوٗمِ کربلاہس۔ کیٛاہ ووٚت مظلوٗمِ کربلاہن؟ یوٚد وایہِ۔ پاکُن فرمومُت۔ بس صبر، صبر۔ وۄستادن چھےٚ مرثی پرٕنۍ، مےٚ دیٖزیو موقعہٕ۔ تَمے دَس آویز اَتھٕ روٚٹ پگاہ کَرٕ گۄنہگار۔ خطاب آو پروردگار سٕنٛدِ طرفہٕ، یا حسین، یہِ مۄکلن پاے چھُکھ ژٕ کران امہِ اُمت کٮ۪ن بُزرگن۔ اتھ اُمتس منٛز آسن نا جوان۔ تِہُنٛد کیٛاہ چھُ؟ جوانو پوٚتُر مایو، حضرت زہرا تھٲوِو مےٚ سان پوٚتُر صاحب موٗجوٗد۔ جوان آسن، یِہنٛدِ خٲطرٕ کیٛاہ چھُ ونان؟ خدایا، مےٚ چھا ٹٲٹھۍ پنٕنۍ اولاد یِہنٛدِ کھۄتہٕ زیادٕ؟ چھُکھ ژٕ دانا و بینایے، بہٕ چھُس کلامُک ژٹان۔ ژٕ چھُکھ زانان۔ یِہنٛدِ خٲطرٕ دِمن بہٕ جناب علی اکبر۔ بس، ترٛےٚ ژور وقت گوٚو۔ یِہنٛدِ خٲطرٕ دِمن بہٕ جناب علی اکبر۔ ییٚلہِ سُہ وقت ووت، اتھ وعدس وفا کرنُک مظلوٗمِ کربلا۔ حضرت زہرا تھٲوِن میٲنِس وۄستادِ معظم محترمس صحیح سلامت۔ تِہُنٛد سایہِ ٲسِن اَسہِ پٮ۪ٹھ بحال و باقی۔ تس نِش چھُم بوٗزمُت، ییٚلہِ جناب علی اکبر آو، بس زون دوٚپ، مےٚ دِیِو معٲفی۔ آو بابس، بابا، مےٚ دِ وۄنۍ اجازت، بہٕ نیرٕ وۄنۍ مٲدان۔ مگر أمِس مٲلِس چھِ واریاہ ارمان آسان۔ مظلوٗمِ کربلاہس برونٛہہ کُن آو جناب علی اکبر، دوٚپنَس، گوٚبرٕ، سکرو۔ کینٛہہ قدم کٔرۍ جناب علی اکبرن، کینٛہہ قدمٕے کٔرِن۔ کیٛاہ کوٚرُن؟ دَپان، پتھ کُن دِژٕن نظر۔ امام حسین چھُ بُتھِ کِنۍ۔ بُتھِ کِنۍ ترٛوومُت پتھر۔ علی اکبرن کوٚرُس عرض، بابا، بابا، ژےٚ مےٚ اجازت دیُتُتھ، پتہٕ پتہٕ کیٛازِ چھُکھ پکان؟ مےٚ وَن بابا۔ دوٚپنَس، گوٚبرا، ژےٚ تے پانَس چھُ اولادا ٲسی، ژٕ زانہٕ ہَکھ پوٚتُر دادِچ تلخی، ژٕ زانہٕ ہَکھ پوٚتُر دادِچ تلخی۔ درٛاو۔ کیٛاہ گوٚو، مےٚ چھُنہٕ تہِ وَنُن۔ ییٚلہِ امام حسینس صدا گوٚو گوشن علی اکبر، پوٚتُر مالیو بس ترٛےٚ ژور مِنٹ۔ انصاف دیٖزِ امام حسینس اتھ پوٚتُر دٲدِس۔ ییٚلہِ صدا گوس کنن، کیٛاہ وَنان یہِ ذاکر؟ خلقو شاہ حسینُن پاک۔ نہ شاید تۄہہِ اورٕ نہٕ سمجھ۔ بہٕ وَنہٕ مگر پوٚتُر مالٮ۪ن۔ امام حسین پوٚتُر دادیو، شاہ حسینُن۔ آسہٕ ژےٚ؟ مےٚ ما چاوُن محمد، مےٚ ما چھی قاسم؟ کیٛازِ ییٚلہِ امام حسین کربلا ووت، سورُے ریشہِ مبارک اوس تتھ سیاہ۔ ییٚلہِ حضرت عباسن لَر ترٛٲوٕس، أڑ دٲر چھۄچییس۔ ییٚلہِ علی اکبرن لَر ترٛٲوٕس، بُزرگی آیہِ امام حسینس۔ کیٛاہ ووٚدرس؟ ییٚلہِ پشمن سرِ نازنیٖن روٚٹُن، روٚٹ مظلوٗمِ کربلا۔ کیٛاہ ووٚدرس؟ کوٚترو ہاے خوابہٕ چھے ژےٚ۔